Hello friends, welcome to our channel. In this video, we will continue our journey of learning 10 new sentences in the Kashmiri language. Remember, all you have to do is to repeat after me. So let's get started. آز کل کُس چھُ پلو سِلایہِ خٲطرٕ دِوان؟ آز کل کُس چھُ پلو سِلایہِ خٲطرٕ دِوان؟ آز کل کُس چھُ پلو سِلایہِ خٲطرٕ دِوان؟ ژٕ کتہِ پٮ۪ٹھٕ چھُکھ آمُت؟ ژٕ کتہِ پٮ۪ٹھٕ چھُکھ آمُت؟ ژٕ کتہِ پٮ۪ٹھٕ چھُکھ آمُت؟ أمِس چھَنہٕ انگریٖزۍ تگان۔ أمِس چھَنہٕ انگریٖزۍ تگان۔ أمِس چھَنہٕ انگریٖزۍ تگان۔ کووِدن تُل مژر دُنیاہس۔ کووِدن تُل مژر دُنیاہس۔ کووِدن تُل مژر دُنیاہس۔ یہِ چھِ حِسابس منٛز سٮ۪ٹھاہ تیز۔ یہِ چھِ حِسابس منٛز سٮ۪ٹھاہ تیز۔ یہِ چھِ حِسابس منٛز سٮ۪ٹھاہ تیز۔ ژےٚ چھُے واپس یُن کِنہٕ نہ؟ ژےٚ چھُے واپس یُن کِنہٕ نہ؟ ژےٚ چھُے واپس یُن کِنہٕ نہ؟ ژٕ کتھ سکوٗلس چھُکھ گژھان؟ ژٕ کتھ سکوٗلس چھُکھ گژھان؟ ژٕ کتھ سکوٗلس چھُکھ گژھان؟ ژوٗنٛٹھۍ کِلو کۭتِس چھُ؟ ژوٗنٛٹھۍ کِلو کۭتِس چھُ؟ ژوٗنٛٹھۍ کِلو کۭتِس چھُ؟ یِمو لوگ گٮ۪وُن۔ یِمو لوگ گٮ۪وُن۔ یِمو لوگ گٮ۪وُن۔ That was it in today's lesson. We will see you in the next one. See you. Bye bye.